اسلام علیکم ورحمۃ اللہ أسۍ چھِ تمامن پیرنٹسن ہٕنٛز گُزٲرِش کران یہِ ویڈیو کٔرِو تُہۍ شیر تۄہہِ مسلمان بایَن تمام یُس تہِ یہِ سون پیغام چھُ وٕچھان تِم کَرَن یہِ شیر تاکہِ یہِ واتہِ ہر أکِس مٲلِس ماجہِ تامَتھ تِم کَرَن پنٛنٮ۪ن بَچَن ہٕنٛز نصیحت تُہۍ وٕچھِو یُس تۄہہِ فوٹوگرٛاف چھِ نظرِ گژھان اَتھ منٛز کوٗتاہ ڈٮ۪ڈلی اٮ۪کسِڈٮ۪نٛٹ چھُ گوٚمُت یَتھ منٛز اَکھ لٔڑکہٕ تھانہ نالا بٔدٕرواہَس منٛز جان بحقل سَپدیو موقعے وٲرۍ داتَس پٮ۪ٹھ اِنا لِلہِ وَ اِنا لِلہِ راجعوٗن خۄدا وَنۍ کٔرِن کٔرِن حظ جنت الفردوس عطا تٔمۍ سٕنٛدِس مٲلِس ماجہِ دِیِن صبرٕ توموٗل تٔمِس کٔرِن وۄنۍ تورکُے عالم حظ جان یِم أمِس سۭتۍ باقٕے پانٛژھ سٲتھی چھِ ٲسۍمٕتۍ تِم چھِ کِرٛٹِکٔلی اِنجٲڈ تِم چھِ تَتِنَس یہِ حظ یُس تِمَن نزدیٖکی ہاسپِٹَل چھِ تَتھ منٛز چھِکھ تِم رٮ۪فَر کٔرمٕتۍ دَپان تِہٕنٛز کَنڈِشَن تہِ چھِ واریاہ زیادٕ کِرٛٹِکَل اللہ تعالیٰ کٔرِنَکھ وۄنۍ گۄڈنیُکُے سوال شفا تِمَن کٔرِنۍ جلد حظ ٹھیٖک تہٕ تِہِنٛدٮ۪ن گَرِکٮ۪ن تہِ دِیِن صبرٕ توموٗل تُہۍ پَکنٲیِو یہِ ویٖڈیو برونٛٹھ تُہۍ روٗزِو یہِ شِیَر کَران تٕہٕنٛدِ شِیَر کہِ وَسادَت سۭتۍ أسۍ چھِ یَژھان یِہوٚے پیغام واتناوان پرٛٮ۪تھ أکِس مٲلِس ماجہِ تامَتھ پنٛنٮ۪ن بَچَن کٔرِو نصیٖحت یِمَن دِیِو احتِیاط سان گٲڑۍ یِمَن ؤنِو احتِیاط سان ٲسِو چَلاوان کانٛہہ مجبوٗری چھِنہٕ پانٛژھ مِنَٹ گژھن علاوٕ کٕہٕنۍ تہِ مجبوٗری چھِنہٕ تۄہہِ مارنہٕ تَتھ